اسلام علیکم ویورز، بہت بے اکہ لٹ تہد خیر مقدم کران پنس یوٹیوب چینل مز یت زن ناو نیوز بوائے یت ویڈیوس من چھنہ کہ ریئیکشن دین کن تہ ویڈیوس متعلق بس ون تہ بہ اکت رات اس بہ سوشل میڈیاس پہ بہت فیس بک چلان مے وچھ اک ویڈیو کلپ یس زن شازیہ بشیر چھ سپنا چودھری نہ سپنا چودھری ون نہ مے کہ مے اس شازیہ بشیر سب بوزت غلط یس زن شازیہ بشیر چھ سوچ مے فیس بکس پہ 15 اگست کے دوس ڈانس کران بیس سانگ گوا کتھ تھان سٹیجس پہ سہ چھ مے پائی کہ لیکن مے باسیو زی امس چھ زنگ کس تائم پرابلم پتہ یل مے سہ ابزرو کور مے باسیو نہ امس چھ بچپنس مز روزمت پولیو ڈراپسن ہز کمی تہ امس چھ زنگ توی تھوڑا بہت وائبریشن نش گھن آفٹر ڈیٹ یل مے گام کین زٹھن نش دریافت کور گام کیو زٹھو ون نسا بایا یہ چھ پولیو کہ ات چھ اس ونان پنہ زبان مز لونگ یس زن گپنن مز زیادہ تر لبن اس یوان تو ہیکو ونکس تہ پنہ گام کین زٹھن نش دریافت کرت تم ونن تہ پانے آ گپنن مز چھ اک بیمار لبن یوان یت زن اس لونگ چھ ونان ناظرین حضرات بہ ون تہ یہ چھ سوئی لڑکی چھ سوئی شازیہ بشیر امس زن ڈی ڈی کشیر اک پلیٹ فارم دیت بنائت زی پکنائی پنن کشیر ہند کلچر برو لیکن امس گو نو سہ گوار کہ ام کور کام ام کر سنس کشیر ہندس کلچرس ام سہ اندر کورت تہ تات مز ورن ویسٹرنائزیشن اس ونو نہ کہ ام کیاز کور نہ حفظ کلام اللہ کیاز کہ چھن پان مولوی کہ لیکن بہ ون تہ اگر یہ پنہ امس من چھ ٹیلنٹ اس کرن تہ کرٹیسائز کہ اس چھن ٹیلنٹس کرٹیسائز کران اس چھ ٹیلنٹس برو دیوان پکنہ لیکن اگر یہ پنہ ام ٹیلنٹس اگر ام سنگنگ کرنی اس اگر یہ صوفی کلام یا کشمیر کلچر برو پکنہ سہ گو واریا زیادہ اصل اس تہ کرہو امس تعریف لیکن بہ ون تہ تی وچھو یہ ویڈیو کلپ آفٹر ڈیٹ کرو اس مزید ڈسکس ات پٹ تت پت ون بتائی باقی کیا چھ می ات متعلق ونن مگر چنل پٹ چھ نوئی سبسکرائب کریو بیل آئیکنس دیو ٹاس لیٹ اس سٹارٹ دس سو گائز ویڈیو کلپ وچھو تہ تہ آو ام تل باسیومت امس منز زنگہ منچ کیا تھام پرابلم یس زن تک مانڈر ڈائگنوز کرو تو ام مزید ون بہ سنس کلچرس منچن یم چیز شوبا دون اس پز چلو امس ہیکو نا اس من کی ونت لیکن اس پز پن پان یمن چیزن نش پوت رٹن ٹھیک اگر کنس مز ٹیلنٹ چھ سین لیکن یمن چیزن ہند اگر یمن من چھ اگر ما کنس شوق چھ سنگنگ کرن لیکن سہ پکنائن پن کشمیرک ٹریڈیشن برونٹ سہ پکنائن پن کلچر برونٹ سندلی سندلی تہ باقی چھ نیت یم چیز چھ نیت کامیاب روزن کین سو گائز ملیں گے ہمارے نیکسٹ ویڈیو میں تب تک کے لیے دیجیے اجازت اور اپنا خیال رکھیے گا اللہ حافظ